زِ یَس ٲس گۄڈٕ ستیٖش سر، پتہٕ آو کشیپ ریشی، أمۍ ہسا دیُت اَتھ ییٚتٮ۪تھ کھَن بارہمولہس منٛز، تہٕ تَمہِ پتہٕ چھِ یہِ جہلِم نیران یا وٮ۪تھ نیران کٔشیٖرِ نٮ۪بر، تہٕ کٔشیٖر ویلی چھےٚ یِوان مورزِ وجوٗدس منٛز۔ یہِ اوس دَپان، یَتھ پہاڑَس چھِ ہیٚرِ کَنہِ اَلبانۍ۔ کَتھ پہاڑَس چھِ اَلبانۍ؟ یَتھ پہاڑَس چھِ وَنان، یِم چھِ وَنان ہِسٹری منٛز اوس لیکھِتھ، یَتھ پہاڑَس پٮ۪ٹھ کیٛاہ چھِ اَلبانۍ۔ لَبے یا وُنِس تام زیادٕ؟ ییٚمہِ سۭتۍ یہِ ژَٹنہٕ آمُت چھُ یہِ۔ اوکے۔ یہِ کُل، یَتھ تۄہہِ چھِ ٲسمٕژ یہِ کٔشیٖر۔ کمراز سیٖریٖز تہٕ بارہمولہ۔ اَمیُک اکھ اکھ ویٖڈیو بناونہٕ باپتھ چھِ اَسہِ پنٕنۍ کِنۍ سرٛٲنۍ رِسٔرٕچ کٔرمٕژ۔ مگر ہِسٹری منٛز چھُ وننہٕ یِوان، there are no final conclusions۔ اسی لیے چھُ سون کمنٹ باکس حٲضِر، یتھ منٛز تُہۍ پنٕنۍ مۄلُل زان اسہِ سۭتۍ شیئر ہیٚکِو کٔرِتھ، تِکیازِ أسۍ حض چھِ ہیٚچھنہِ درٛامٕتۍ، نہ کہِ ہیٚچھناونہِ۔ یتھ چھِ ونان داندٕ نکھن موڑ۔ ہِسٹری چھِ یہِ ونان زِ یُس کٔشیٖرِ منٛز ستی سر چھُ اوسمُت، یُس کِتابن منٛز اَسہِ تحریٖری طور پوٚرمُت چھُ، تۄہہِ تہِ آسیو پوٚرمُت زِ یَس ٲس گۄڈٕ ستیٖش سر، پتہٕ آو کشیپ ریشی، أمۍ ہسا دیُت اَتھ ییٚتٮ۪تھ کھَن بارہمولہس منٛز، تہٕ تَمہِ پتہٕ چھِ یہِ جہلِم نیران یا وٮ۪تھ نیران کٔشیٖرِ نٮ۪بر، تہٕ کٔشیٖر چھےٚ یِوان مورزِ وجوٗدس منٛز۔ سُہ گٔے یِہے جاے یُس زن اَسہِ لوکیٹ کٔر، داندٕ نکھن جاے چھِ اَتھ ونان۔ یَتھ جایہِ مُتعلق چھِ یہِ تہِ اکھ مایتھالجی، یہِ چھُنہٕ وُنِس تام پرٛوٗ گوٚمُت کینٛہہ، زِ أکہِ یُس یہِ پہاڑ چھُ ییٚمہِ طرفہٕ، اَتھ پہاڑس پٮ۪ٹھ ہسا چھِ اَلہٕ بٲنۍ، ییٚمہِ اَلہٕ بٲنۍ سۭتۍ یہِ پہاڑ چھُ آمُت ژَٹنہٕ۔ اگر کامن سینس أسۍ وٕچھو، عام فہم ذہن کرو استعمال، تہٕ اَلہٕ بانہِ سۭتۍ پہاڑ ژَٹُن، یہِ چھِ واریاہ بٔڑ کَتھ۔ تہٕ مگر ییٚمہِ ساتہٕ أسۍ پَتہٕ تَتھ مایتھالجی کُن چھِ گژھان، دیومالاہَس کُن چھِ گژھان، یہِ چھُ مُمکِن، مگر أسۍ چھِنہٕ وَنان یہِ چھا مُمکِن، نہ چھا مُمکِن۔ أسۍ ہٮ۪کو نہٕ تَمہِ کِس عقیٖدتی پہلوٗوَس پٮ۪ٹھ کَرو نہٕ أسۍ کَتھ کینٛہہ۔ اہن حض۔ مگر عقلی طور یُس زَن چھُ، ساینٹِفِکلی یُس زَن چھُ، تمام دُنیاہَس منٛز چھِ زٔمیٖنَس تبدیٖلی آمژٕ، ارضیاتی تبدیٖلی چھِ آمژٕ، مطلب بُنٮ۪ن ہٕنٛدِ ذٔریعہٕ چھِ آمٕژ، سٔہلاب کہِ ذٔریعہٕ چھِ آمٕژ۔ یِتھَے کٔنۍ کٔشیٖرِ چھِ زیادٕ آتش فشان، سیٖزمِک زون 5 پٮ۪ٹھ، ییٚتہِ چھِ زیادٕ یِوان بِنیٚلۍ۔ ییٚتہِ یِم تہِ تبدیٖلی آمژٕ چھِ، تِم چھِ بِنٛیلیو سۭتۍ آمژٕ۔ اندازٕ چھُ یہِ سپدان کہِ یِم زَن شُپین سایڈٕکۍ پہاڑ چھِ، تِم چھِ واریاہ پرٛٲنۍ۔ اندازٕ سپدان کہِ ساروی کھۄتہٕ برونٛٹھ چھِ دالو بیٚہان تَمہِ طرفہٕ، ییٚمہِ طرفہٕ سَنٮ۪ر آسہِ۔ پَتہٕ ییٚلہِ بِنیُل آو تہٕ ییٚتہِ سَن گوٚو یَلہٕ، یہِ خانہٕ گوٚو یَلہٕ ییٚتٮ۪تھ۔ یہِ آسہِ ہے تَمہِ وقتہٕ تھوٚد، آب ییٚمہِ ساتہٕ ہُکہِ سۭتۍ درٛاو، یہِ وَسان وَسان ووت یہِ واریاہ بۄن ووت یہِ۔ وٕنکیٚس چھُ واریاہ سَنٮ۪ر یَتھ بۄن۔ اہن حض۔ یعنی یہِ چھُ واریاہ تھوٚد وٕنکیٚنَس۔ تُہۍ وٕچھِو پہاڑ کَتٮ۪تھ چھُ وٕنکیٚنَس ہیٚرِ تہٕ یورٕ کَتٮ۪تھ چھُ وٕنکیٚنَس سطح۔ اہن حض۔ زٔمیٖنٕچ سطح کیٛاہ چھِ تہٕ پہاڑٕچ سطح کیٛاہ چھِ۔ یَتھ جایہِ مُتعلِق چھےٚ مِتھ اَکھ یہِ تہِ زِ یُس یہِ کہِ ییٚمہِ اَندٕ اَتھ پہاڑ چھُ، پٮ۪ٹھ ہسا چھِ اَلہٕ بٲنۍ، ییٚمہِ سۭتۍ یہِ ژَٹنہٕ چھُ آمُت۔ یہِ مِتھ کَتھ حدس تام چھُ تۄہہِ صحیح؟ بُنیٲدی یُس زَن شاید ییٚمہِ ساتَن یِم زَن پرٛٲنۍ دستاویزات یِم کٔشیٖرِ ہٕنٛدۍ چھِ، اہن حض۔ تَتھ منٛز چھِ اَلہٕ بانہِ زبردست اہمیت۔ اہن حض۔ سُے وجہ چھُ کہِ پرٛانہِ کٔشیٖرِ ہُنٛد جَنٛڈٕ تہِ اوسمُت، تَتھ چھِ ٲسمٕژ اَلہٕ بانہِ۔ اہن حض۔ وَننہٕ چھُ یِوان کہِ پرٛانٮ۪ن دستاویزاتَن منٛز، یِم زَن پرٛٲنۍ تٲریٖخی دستاویز چھِ، تِمَن منٛز ہسا چھُ لیکھِتھ کہِ یہِ ہسا چھِ کشیپ ریشِیَن ژٔٹمٕژ اَلہٕ بانہِ سۭتۍ یہِ تَمہِ ساتَن۔ اہن حض۔ تہٕ سۄ اَلہٕ بانہِ ہسا چھِ پَتہٕ یَتھ سایڈَس، یُس زَن ہیٚرِ کَنیُک یہِ تھوٚنٛگ چھُ، اہن حض۔ سۄ اَلہٕ بانہِ ہسا چھِ أتی پَتہٕ تھٲومٕژ۔ اہن حض۔ مگر اور کھوٚت نہٕ کانٛہہ سُہ وٕچھنہِ کہِ اَلہٕ بانہِ چھا اَتہِ یا سۄ آسہِ ہا روٗزمٕژ وٕنکیٚنَس، سۄ آسہِ ہے قۄدرٔتی لٔکرِ ہٕنٛز ما آسہِ دۄدریمٕژ یا ٲس تہِ، یہِ چھُ دوٚیِم چیٖز پَتہٕ۔ یہِ چھا مِتھ کِنہٕ یہِ چھُ کیٛاہ چھُ؟ مگر أسۍ چھِنہٕ وَنان یہِ چھا مُمکِن، نہ چھا مُمکِن۔ سون غرض اوس تۄہہِ یہِ جاے ہاونُک، یُس داندٕ نکھن چھُ، یُس بارہمولہ، خانہٕ پوٗر ہیوٚر کُنُے کھٔسِتھ یِوان چھُ گۄڈٕنیُک سپاٹ، تہٕ ایٖکو پارک کھادنیار اپوزِٹ، یَتھ وَنٲنی چھِ وادی اندر زِ Jhelum is one from Khadaniyar to Khanabal۔ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرِو اَسہِ مدد، اَتھ پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کٔرِتھ۔ کھمرازُک سفر چھُ جٲری۔